بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ بِسْمِ اللَّهِ الرَّحْمَنِ الرَّحِيمِ ٹایٹل شیٖرِو آز پَر اےٚ ٹرٛیٖٹ فار ماسکِٹوز. أسۍ کِتھ پٲٹھۍ کَرو مَہیٚن ہُنٛد علاج, أسۍ کِتھ پٲٹھۍ بَچاوو پَنُن پان مَہیٚن نِش. ٹایٹل شیٖرِو, تۄہہِ چھو پَتہ یُس ماسکِٹو چھُ ییٚلہِ یہِ بایٹ چھِ دِوان اَمہِ سۭتۍ چھِ گژھان اِنسانَس اَکھ بٮ۪مٲرۍ اَکھ, تَتھ چھِ أسۍ وَنان مَلیریا. دَپان بٕلَڈ ٹٮ۪سٹ چھِ پَرُن اَسہِ. بٕلَڈ ٹٮ۪سٹ کیٛاہ گوٚو؟ بٕلَڈ ٹٮ۪سٹ چھِ أسۍ وٕچھان, یہِ ہَسا چھِ گژھان ہَسپَتالَس منٛز لیبارٹرٛی منٛز, تہٕ تَتہِ چھِ آسان ٹٮ۪کنِشَن یُس یہِ ٹٮ۪سٹ چھِ کَران. اَمہِ بٕلَڈ ٹٮ۪سٹ سۭتۍ چھِ گژھان کٲم, اَمہِ سۭتۍ چھِ ڈاکٹر کَران ڈایگنوز کہِ بٮ۪مار یُس یہِ اِنسان چھِ أمِس کُس دود چھُ, تہٕ أمِس چھِ گژھان أمِس سَہَل دَوا دیُن, تہٕ أمِس چھِ گژھان یہِ دَوا پَتہٕ کٲرۍ. راجِد اِز بیک ایٹ سکوٗل ٹُڈے, ہی ہیڈ بیٖن ایٹ سٮ۪نٹَر. دَپان یُس یہِ راجِد اوس, یہِ ہسا اوس سکوٗل آمُت دۄیہِ ژورِ دۄہہِ, أمِس ٲسۍ زٕ ژور دۄہ سکوٗل گٔمٕتۍ أمِس. آل رایٹ راجِد رِپلایڈ سافٹلی. أمِس ووٚن آرتی, ژٕ چھُکھا آز ٹھیٖک؟ راجِدَن دوٚپمَس آ بہٕ چھُس ٹھیٖک. مِس با یوٗ مَسٹ ہیو پٕلیڈ اِ لاٹ. وَ مِس با چھُس وَنان ژےٚ ٲسی گَرِ گِنٛدمُت واریاہ, ژےٚ ٲسی گَرِ گِنٛدمُت واریاہ. راجِد دوٚپمَس مےٚ گیُنٛد نہٕ کیٚنٛہہ تِکیٛازِکہِ آی ہیو اَ فیوَر, مےٚ ہسا اوس تَپھ, تہٕ بیٚیہِ ہسا اوس مےٚ پٮ۪وان بِٹَر میڈِسَن, آی ہیڈ ٹُو ٹیک اَ بِٹَر میڈِسَن, مےٚ اوس پٮ۪وان تیُتھ دَوا کھیوٚن. بٕلَڈ ٹٮ۪سٹ, مےٚ ہسا کوٚرُکھ پَتہٕ بٕلَڈ ٹٮ۪سٹ. اے بٕلَڈ ٹٮ۪سٹ واے, دوٚپ ژےٚ کیٛازِ کوٚرُے بٕلَڈ ٹٮ۪سٹ؟ اِٹ مَسٹ ہیو بیٖن ویری پین فُل, ژےٚ ٲسی اَمہِ سۭتۍ لوٚگمُت اَمہِ بٕلَڈ ٹٮ۪سٹ سۭتۍ. راجِد ایٚکچُؤلی وین دا نیٖڈٕل پِرٛکٕڈ ماے فِنٛگَر لایک اٮ۪ن اون بیک دے ٹوٗک. دوٚپنَس راجِدَن ییٚلہِ مےٚ سٕژ ترٛکھ دیُتُکھ, مےٚ ہَسا دیُت زَن ریٚیہِ ژوٚپ اَتھ اوٚمچہِ. پَتہٕ ہَسا کٔڑِکھ مےٚ 2 to 3 drops آف بٕلَڈ, مےٚ ہَسا کٔڑِکھ زٕ قطرٕ خوٗن, تہٕ پَتہٕ ہَسا کوٚرُکھ اَتھ ٹٮ۪سٹ. اَمی ٹٮ۪سٹ سۭتۍ لٔگۍ پَتہ مےٚ أمِس کُس بٮ۪مٲرۍ چھِ. دیٹ اِز ہَو وی کیم ٹُو نو دیٹ آی ہیڈ مَلیریا. اس سے مجھے یہ پتہ چلا کہ مجھے ملیریا بیماری, مےٚ سۭتۍ چھِ ملیریا بیمٲرۍ. نینسی, بٹ یوٗ گیٹ ملیریا وین اے ماسکِٹو بایٹٕس یوٗ. دَپان چھِ نینسی, ملیریا چھِ گژھان کَمہِ سۭتۍ؟ ماسکِٹو بایٹٕس سۭتۍ. ماسکِٹو ییٚلہِ ژوٚپ چھِ دِوان, تَمی سۭتۍ چھِ ملیریا گژھان. راجِد, یَس بٹ وی فاینٛڈ آوُٹ باے بٕلَڈ ٹٮ۪سٹ. دوٚپنَس آ, مگر اَسہِ لٔج کَمہِ سۭتۍ پَتہ؟ ییٚلہِ بٕلَڈ ٹٮ۪سٹ کَر تِم. مطلب گوٚو اِنسانَس ییٚلہِ ملیریا بٮ۪مٲرۍ آسہِ, یہِ ہَسا چھِ مٔہۍ آسان ژوٚپ دیُتمُت, پَتہٕ چھِ یہِ تَتس لَگان ڈایگنوز گژھان ڈاکٹرس باے دَ بٕلَڈ ٹٮ۪سٹ. There are a lot of mosquitos in my house these days, but I did not get malaria. Misbah was, dabnis, sanis garas manz hasa chhi variya kya mosquitos, mar me kaj nitel malaria gasan ki. Nancy, who says that every mosquito bite causes malaria? Malaria spreads on by disease carrying mosquitos. Nancy, dabnis, prath ka mosquito chhan malaria bemar phulavan kehen ti. Ad, malaria bemar hasa chhi sui mosquito phulavan, yas hasa yi disease aise. ییٚمۍ ہَسا یِتھِس اِنسانَس ژوٚپ آسہِ دِنَس مَلیریا آسہِ, تہٕ بیٚیہِ ہَسا چھِ یہِ مَلیریا پھٮ۪م پھٔہلاوان. فَمیل اٮ۪نَپولٕز مَلیریا, سٲری چھِنہٕ پھٔہلاوان کینٛہہ. آر دے آل ماسکِٹوز لُک دَ سیم ٹُو مِی؟ دوٚپمَس سٲری ماسکِٹوز مَر ہی راجِد, دِیَر مَسٹ بی سَم ڈِفرَنٛٹ, مگر یِمَن منٛز ہَسا آسہِ فرق کینٛہہ. نینسی, ڈِڈ یوٗ ٹیک دَ بٕلَڈ فرٛام دَ پٕلیس وَیَر دَ ماسکِٹو ہیڈ بَٹَن یوٗ؟ نینسی وَنان أمِس, دَپان چھِ ژےٚ کوٚڑ ہایا تَمی جایہِ بٕلَڈ, ژےٚ کوٚڑ ہایا تَمی جایہِ بٕلَڈ راجِدا, یَتَتھ ژےٚ مٔہۍ اوس نَے ژوٚپ دیُتمُت؟ راجِد, آف کورس ناٹ, ہاو ڈوٗ آی نو وین اینڈ وایر؟ دوٚپمَس نہ, مےٚ کِتھ پٲٹھۍ آسہِ ہے پَتہ مےٚ کَتھ چھِ مٔہۍ دیُتمُت ژوٚپ, تہٕ مےٚ کَر بٔنۍ دیُتُن ژوٚپ؟ نینسی, بَٹ ہاو کُڈ دے فاینٛڈ آوُٹ دیٹ یوٗ ہیڈ ملیریا باے دَ بٕلَڈ ٹٮ۪سٹ؟ دوٚپمَس ژےٚ کِتھ پٲٹھۍ لٔجی تیٚلہِ تِمَن ڈاکٹرَن پَتہ بٕلَڈ ٹٮ۪سٹ سۭتۍ ژےٚ چھی ملیریا؟ ڈوٗ یوٗ تھِنٛک دے کُڈ سی ایوری سَم تھِنٛگ اِن دَ بٕلَڈ؟ تِمو مطلب گوٚو تِمَن ڈاکٹرَن ہَسا آو چٲنِس خوٗنَس منٛز کیٛاہ تھانۍ اَتھِ. آف کورس, تِمَن چھِ یِوان اَتھِ, تِم چھِ ایٚکٕسپیرِمٮ۪نٛٹ کَران, تِم چھِ ڈایگنوز کَران, تِم چھِ مایکراسکوپَس تَل نِوان. اَتہِ چھِ مَلیریا کازِنٛگ یہِ مایکرو آرگینِزم آسان اَتھ منٛز, کَتھ منٛز؟ بٕلڈَس منٛز. اَتہِ چھِ لَگان ڈاکٹر صٲبَس پَتہ أمِس چھِ مَلیریا. تِمو مطلب گوٚو ٹایٹ شُرِ اَسہِ تٔر تٔرفِکلی مَلیریا. مَلیریا ہَسا چھِ سۄ بٮ۪مٲرۍ یُس کَمو سۭتۍ چھِ پھٔہلان, ماسکِٹو سۭتۍ. أمِس چھِ اِنسانَس چھِ آسان پَتہٕ فیوَر. ہاں,